أزکِس یتھ دورس منٛز تہِ چھِ سٲنۍ مُسلمان بٲے واریاہ تِم، یِم بیکار تہٕ فضوٗل قٕسمٕکۍ سوال چھِ کران، یتھ نہٕ نہ ایٖمانس سۭتۍ کانٛہہ تعلق، نہ عملہِ سۭتۍ کانٛہہ تعلق، نہ ٲخرتس سۭتۍ کانٛہہ تعلق۔ مثلاً، کانٛہہ چھُ پرٛژھان، اسہِ ؤنِو حظ اصحابِ کہف تِم کٔس ٲسۍ؟ اسہِ ؤنِو حظ زلیخا تہٕ حضرت یوسف علیہ الصلوۃ والسلام سُنٛد نکاح گوٚوا کِنہٕ نہ؟ حضرت سلیمان علیہ الصلوۃ والسلام تہٕ بلقیس سُنٛد نکاح گوٚوا کِنہٕ نہ؟ یا حضرت نبی اکرم صلی اللہ علیہ وسلم سٕنٛدۍ والدین محترمین، تِم گٔیا جنتس منٛز کِنہٕ نہ؟ تِم ٲسیا مسلمان کِنہٕ نہ؟ نبی اکرم صلی اللہ علیہ وسلم فرمو، من حسن اسلام المرء ترکہ ما لا یعنیہ۔ أکِس اِنسان سٕنٛز اِسلٲمی خوٗبی منٛز چھِ یہِ چیٖز کہِ سُہ کرِ تمام تِم چیٖز ترک یِم بیکار آسن، یتھ منٛز نہٕ کانٛہہ تہِ فٲیدٕ آسہِ۔ توے ٲسۍ سٲنۍ اسلاف، تِم ٲسۍ واریاہ کم کتھ کران، بلکہِ تِم ٲسۍ دُہُک سورُے ریکارڈ تھاوان پرچس پٮ۪ٹھ لیکھِتھ، مےٚ کۄس کتھ کٔر آز شامس تام۔ پتہٕ ٲسۍ شامس اتھ پٮ۪ٹھ محاسبہٕ کران، حساب ہٮ۪وان کہِ کتھ۔ یہِ چھِ زبانہِ سۭتۍ اکھ کلمہٕ استعمال کران۔ اتھ زبانہِ چھُ یوٗتاہ طاقت کہِ یِہوٚے زٔنۍ چھِ أمِس خٲطرٕ حلال گژھان۔ یہِ مرد چھِ کیٛاہ چھِ کران؟ ایجاب۔ زنان کیٛاہ چھِ کران؟ زنان چھِ کران ایجاب، مرد چھِ کران قبوٗل۔ یۄس خاتوٗن أمِس خٲطرٕ حرام ٲس، سۄ کیٛاہ گٔے أمِس خٲطرٕ؟ حلال۔ یہِ زبان چھِ اکھ کلمہٕ کران، اوٚتام چھُ آسان یہِ اللہ تبارک و تعالیٰ سُنٛد دُشمن، مگر ییٚلہِ یہِ اکھ کلمہٕ چھُ استعمال کران سچے دل کے ساتھ، یہِ چھُ بنان اللہ تعالیٰ سُنٛد ولی۔ اوٚتام چھُ آسان یہِ کٲفِر، پتہٕ چھُ یہِ صدقِ دل سۭتۍ پران لا الہ الا اللہ۔ أم تريدون أن تسألوا رسولكم كما سئل موسى من قبل ومن يتبدل الكفر بالإيمان فقد ضل سواء السبيل. ود كثير من أهل الكتاب لو يردونكم من بعد إيمانكم كفارا حسدا من عند أنفسهم من بعد ما تبين لهم الحق فاعفوا واصفحوا حتى يأتي الله بأمره إن الله على كل شيء قدير. وأقيموا الصلاة وآتوا الزكاة وما تقدموا لأنفسكم من خير تجدوه عند الله إن الله بما تعملون بصير. صدق الله العظيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. زدنا علما. أم تريدون أن تسألوا رسولكم كما سئل موسى من قبل۔ اے یہودیو، کیٛاہ تُہۍ چھِوٕ یژھان تَمی قٕسمٕکۍ سوالات کرٕنۍ پننِس موجودٕ پیغمبرس، كما سئل موسى من قبل، یِتھ کٔنۍ سوال آیہِ کرنہٕ اَمہِ برٛونٛہہ حضرت موسیٰ علیہ الصلوۃ والسلامس؟ ومن يتبدل الكفر بالإيمان، یُس اختیار کرِ ایمان بدلہٕ کفرس، فقد ضل سواء السبيل، سُہ ڈوٚل سیٚدِ وتہِ نِش۔ ود كثير من أهل الكتاب لو يردونكم من بعد إيمانكم كفارا۔ اہلِ کتابو منٛز چھِ اکثر یژھان، لو يردونكم من بعد إيمانكم كفارا، یہِ کُنہِ پٲٹھۍ پھیرناونو تۄہہِ من بعد إيمانكم، تُہنٛدِ ایمان اننہٕ پتہٕ بیٚیہِ کفرس کُن، حسدا من عند أنفسهم، اَمہِ سبب، تِہنٛدِس دِلس منٛز حسد آسنہٕ موٗجوٗب، من بعد ما تبين لهم الحق، اَمہِ پتہٕ کہِ حق گوٚو تِمن برٛونٛہہ کنہِ واضح۔ فاعفوا واصفحوا حتى يأتي الله بأمره، معاف کٔرِو تہٕ درگُزر کٔرِو، حتى يأتي الله بأمره، یوٚتام اللہ تبارک و تعالیٰ اتھ متعلق نوٚو حکم نٲزِل کرِ۔ إن الله على كل شيء قدير، بے شک چھُ اللہ تبارک و تعالیٰ ہر کُنہِ چیٖزس پٮ۪ٹھ قدرت تھاون وول۔ وأقيموا الصلاة، بیٚیہِ تھٲیِو نماز قٲیِم، وآتوا الزكاة، بیٚیہِ دِیِو زکوٰۃ، وما تقدموا لأنفسكم من خير تجدوه عند الله، یہِ کینٛژھا تۄہہِ پننہِ نفسس خٲطرٕ خٲرٕ منٛزٕ سوٗزوٕ برٛونٛہہ کُن، تُہۍ لٔبِو سُہ پوٗرٕ پوٗرٕ اللہ تبارک و تعالیٰ ہس نزدیٖک۔ إن الله بما تعملون بصير، بے شک اللہ تبارک و تعالیٰ چھُ وٕچھن وول تِمن سارنٕے عملن یِم تُہۍ کران چھِو۔ پٔتمٮ۪ن آیاتن اندر اوس بنی اسرائیلن ہٕنٛز بد اخلٲقی ہُنٛد ذِکر کہِ تِم کۭتیاہ ٲسۍ اخلاقی گِراوٹٕکۍ شِکار اور نبی اکرم صلی اللہ علیہ وسلم سٕنٛز توہین ٲسِکھ کران۔ مُسلمانن آو حُکم کرنہٕ کہِ تُہۍ ٲسۍزیو نہٕ لفظِ راعنا ونان کینٛہہ، بلکہِ ٲسۍزیو ونان انظرنا، کیازکہِ لفظِ راعنس منٛز ٲسۍ یہوٗد دانستہ طور پر نبی اکرم صلی اللہ علیہ وسلم سٕنٛز توہین کران۔ اور امہِ پتہٕ آو مُسلمانن یہِ تہِ وننہٕ کہِ مُشرکیٖن تہٕ یہوٗد، یِم چھِنہٕ ہرگز یژھان کہِ مُسلمانن پٮ۪ٹھ گوٚژھ کانٛہہ خٲر اللہ تعالیٰ سٕنٛدِ طرفہٕ نٲزِل یُن کرنہٕ۔ ترٛیٚیِم حُکم اوس پٔتمہِ لٹہِ یہِ آمُت بیان کرنہٕ، یہوٗدیو تہٕ مُشرکیٖنو یُس اعتراض کوٚر قرآنِ مجیدس پٮ۪ٹھ، اسلامس پٮ۪ٹھ، کہِ اتھ منٛز چھُ اکھ حُکم یِوان آز نٲزِل کرنہٕ، کینٛژھو دۄہ پتہٕ چھُ اللہ تبارک و تعالیٰ سُہ کیٛاہ کران؟ منسوٗخ کران۔ گوٚو، یہِ چھُنہٕ اللہ تبارک و تعالیٰ سُنٛد کلام کینٛہہ۔ اللہ تبارک و تعالیٰ ہن کوٚر امیُک تذکرٕ اور بیٚیہِ کٔرٕن امِچ حکمت تہِ بیان کہِ بہٕ کیٛازِ چھُس کانٛہہ حُکم منسوٗخ کران یا تبدیٖل کران؟ اتھ پٔتۍ کِنۍ کوٗتاہ بجہِ بجہِ حکمت چھےٚ پوشیدٕ؟ تِکیٛازِ کہِ ہر کانٛہہ حُکم چھُ لوٗکن ہٕنٛدۍ حالات مُطٲبِق یِوان نٲزِل کرنہٕ، ٹھیٖک تِتھَے کٔنۍ یِتھ کٔنۍ اکھ بٮ۪مار چھُ آسان، أمۍ سٕنٛدۍ مُختٔلِف حالات وٕچھِتھ چھُ ڈاکٹر نُسخہٕ تہٕ علاج کیٛاہ کران؟ تجویٖز کران۔ اَکہِ وِزِ اکھ علاج، بیٚکہِ وِزِ بیٛاکھ علاج۔ یِتھَے کٔنۍ چھُ قرآنِ مجیدٕکۍ احکامن ہُنٛد تہِ یہِ تذکرٕ کہِ اللہ تعالیٰ ہن فرموو کہِ کُنہِ کمی تہٕ ناعلمی تہٕ جہالت موٗجوٗب چھُس نہٕ بہٕ حُکمس اندر تبدیٖلی کران یا کانٛہہ حُکم کیٛاہ کران، منسوٗخ کران کینٛہہ، بلکہِ اتھ پٔتۍ کِنۍ چھِ آسان باقٕے حکمت مُضمر۔ یتھ منٛز چھِ بیٛاکھ اکھ خرٲبی یہوٗدین ہٕنٛز آمٕژ ذِکر کرنہٕ۔ فرماونہٕ آو، اے یہوٗدیو، یعنی تِمن یہوٗدین یِم نبی اکرم صلی اللہ علیہ وسلم وقتہٕ موجوٗد ٲسۍ، ام تریدون، تُہۍ چھِوا یژھان، ان تسألوا رسولکم، کہِ تُہۍ پرٛژھِو پننِس موجوٗدٕ پیغمبرس تَمی قٕسمٕکۍ سوالات تہٕ درخواست، یِتھ کٔنۍ تۄہہِ برونٛہہ تُہنٛدیو مالیو، تُہنٛدیو بٕڈببو حضرت موسیٰ علیہ الصلوۃ والسلامو اَمہِ قٕسمٕکۍ سوالات ٲسۍ کٔرمٕتۍ۔ کیٛاہ سوالات ٲسۍ؟ ساروی کھۄتہٕ بوٚڑ سوال اوس تِم، سُہ بیکار تہٕ فضوٗل سوال اوس۔ سُہ اوس یہِ کہِ قرآن مجیدس منٛز چھِ بیٚکہِ جایہِ، فقد یسألک اہل الکتاب ان تنزل علیہم کتابا من السماء۔ یِم یہِ اہلِ کتاب چھِ سوال پرٛژھان، یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ پٮ۪ٹھ کیٛازِ یِوان چھُنہٕ قرآن اکٹھے طور پر نٲزِل کرنہٕ، اِکوٹے، یِتھ کٔنۍ تورات آیہِ اِکوٹے نٲزِل کرنہٕ؟ حالانکہ اتھ منٛز چھِ پٔتۍ کِنۍ واریاہ حکمت پوشیدٕ۔ سُہ کیٛاہ گوٚو؟ اللہ تبارک و تعالیٰ ہن چھِ یتھ اُمتس سۭتۍ خاص طور پر پنُن فضل تہٕ رحم نٲزِل کوٚرمُت۔ اگر اِکوٹے سٲری احکام یِہان نٲزِل کرنہٕ، سورُے قرآن مجید یِہا اِکوٹے نٲزِل کرنہٕ، یہِ گژھِ ہا ایمان وٲلِس یاد کرُن تہٕ اتھ پٮ۪ٹھ عمل کرُن سٮ۪ٹھاہ زیادٕ گوٚب۔ اور وارٕ وارٕ ٲسۍ نٲزِل گژھان، ییٚمہِ ساتہٕ یوٗتاہ ضروٗرت پٮ۪وان، اَمہِ سۭتۍ اوس آسٲنی مُسلمانن۔ اَمہِ علاوٕ آسہٕ بے شُمار حکمت اَتھ منٛز مُضمر، تَوَے آو قرآن مجید وارٕ وارٕ نٲزِل کرنہٕ۔ مگر یِم ٲسۍ یہِ بیہوٗدہ سوال کران کہِ تورات آیہِ اِکوٹے نٲزِل کرنہٕ حضرت موسیٰ علیہ الصلوۃ والسلامس پٮ۪ٹھ، تۄہہِ پٮ۪ٹھ کیٛازِ چھُنہٕ یِوان قرآن مجید اِکوٹے نٲزِل کرنہٕ؟ اللہ تبارک و تعالیٰ ہن فرموو نبی اکرم صلی اللہ علیہ وسلمس اتھ موقعس پٮ۪ٹھ، یا رسول اللہ صلی اللہ علیہ وسلم، ژٕ ہیٚزِ نہٕ یِہٕنٛز کتھ دِلس پٮ۪ٹھ کینٛہہ۔ فقد سألوا موسیٰ اکبر من ذلک، یِمو چھِ اَمہِ کھۄتہٕ تہِ بٔڑۍ سوالات کٔرمٕتۍ کٔمِس؟ حضرت موسیٰ علیہ الصلوۃ والسلام، یعنی یِہنٛدیو مالیو تہٕ بٕڈببو۔ کیٛاہ سوالات ٲسۍ؟ تۄہہِ چھُ سورہ بقرہس منٛز پٔتۍ کِنۍ پوٚرمُت کہِ ییٚلہِ حضرت موسیٰ علیہ الصلوۃ والسلام تِمن برونٛہہ کَنہِ تورات پیش کٔر، تِمو کیٛاہ ووٚن؟ ارنا اللہ جہرۃ، اَسہِ گوٚژھ اللہ تبارک و تعالیٰ ننہِ اَتھِ یُن، پتہٕ گوٚژھ سُہ پننہِ زبانہِ منٛز وَنُن، نسا یہِ چھِ تورات مےٚ نٲزِل کٔرمٕژ۔ تَمہِ پتہٕ کرو أسۍ تسلیٖم کہِ یہِ چھِ اللہ تعالیٰ سٕنٛز کِتاب، توٚتام کرو نہٕ أسۍ تسلیٖم۔ یہِ کوٗتاہ بوٚڑ تہٕ بیہوٗدہ سوال اوس۔ اس لیے آو نبی اکرم صلی اللہ علیہ وسلمس فرماونہٕ، تُہۍ نیٖزیو نہٕ یِہٕنٛز یہِ کتھ دِلس پٮ۪ٹھ۔ یِمو چھِ اَمہِ برونٛہہ تہِ بٔڑۍ بٔڑۍ سوالات پننٮ۪ن پیغمبرن کٔرمٕتۍ۔ یہِ گوٚو تَتھ صوٗرتس منٛز، اگر اَمیُک خطاب أسۍ یہوٗدی مانو، کہِ یہِ خطاب آو یہوٗدین کرنہٕ۔ کینٛہہ مفسرین فرماوان چھِ، نسا یتھ منٛز چھُ خطاب مشرکینن۔ مشرک ٲسۍ بیہوٗدہ سوال کران نبی اکرم صلی اللہ علیہ وسلمس۔ تِمو منٛز یِتھ کٔنۍ سورہ بنی اسرائیلس منٛز آمُت چھُ ذِکر کرنہٕ، تِم ٲسۍ نبی اکرم صلی اللہ علیہ وسلمس سوال کران، تُہۍ کیٛاہ چھِو نہٕ کانٛہہ ہیر لاگان آسمانس تام، پتہٕ کھسان آسمانس پٮ۪ٹھ اور أتی أنِہو تُہۍ کِتاب خۄداے سٕنٛدِ طرفہٕ؟ یا یِم سٲنۍ یِم زٔمیٖن چھِ، اَتھ کیٛازِ چھِو نہٕ تُہۍ باغ بناوان؟ یا یِتھَے کٔنۍ تۄہہِ سۭتۍ کیٛازِ چھِنہٕ فرشتہٕ نٲزِل گژھان، یِم تۄہہِ دٔچھِنۍ کھووُر پکہٕ ہن تۄہہِ سۭتۍ؟ یا یِتھَے کٔنۍ أسۍ ہٮ۪کو نہٕ تُہُنٛد نبوت توٚتام تسلیٖم کٔرِتھ کینٛہہ، یوٚتام نہٕ اللہ تعالیٰ پانہٕ نٲزِل گژھِ اور سُہ کرِ پانہٕ تُہٕنٛز تصدیٖق۔ یِتھَے کٔنۍ اَمہِ علاوٕ تہِ باقٕے بیہوٗدہ سوالات۔ تہٕ مومنن اور یِمن یہوٗدین سارنٕے آو خطاب کرنہٕ، یِم بیہوٗدہ سوال مہ کٔرِو حضرت نبی اکرم صلی اللہ علیہ وسلمس کینٛہہ۔ یہِ گوٚو تَتھ صوٗرتَس منٛز، اگر أسۍ کانٛہہ نِمو اَمیُک خطاب مشرکین، مگر کینٛہہ مفسرین فرماوان، ییٚتٮ۪تھ چھِ مسلمانن آمُت خطاب کرنہٕ، اے مسلمانو، تُہۍ رٔٹِو نہٕ سۄ وَتھ کینٛہہ، ییٚمہِ وَتہِ پٔکۍ یہوٗد تہِ کٲفِر۔ تِم ٲسۍ یہوٗد پنٛنٮ۪ن پیغمبرن کیٛاہ کران؟ بیہوٗدٕ سوال کران۔ تُہۍ ٲسۍزیو نہٕ پنٛنِس پیغمبرس یِتھۍ سوال کران، تِکیٛازِ کہِ اکھ رِوایت چھِ آمٕژ، غزوہ حنینس اندر ییٚلہِ جنگ اوس، مسلمانو وُچھ کٲفِر چھِ أکِس کُلِس سٮ۪ٹھاہ زیادٕ متبرک سمجھان۔ تَتھ کُلِس تِم وَنان ذاتِ انواط۔ تِم ٲسۍ تَتھ سۭتۍ پَنٕنۍ ہتھیار تھاوان، تلوار تھاوان لٹکٲیِتھ، اور پَتہٕ ٲسۍ تُلان تہٕ جنگ کران۔ ییٚلہِ یہِ مسلمانو اَمہِ ساتہٕ یہِ عمل وُچھ یِہٕنٛز، یِمو تہِ کوٚر حضرت نبی اکرم صلی اللہ علیہ وسلمس درخواست، "اجعل لنا ذات انواط"، اَسہِ تہِ کٔرۍتو یُتھ ہیوٗ کانٛہہ کُل مقرر۔ نبی اکرم صلی اللہ علیہ وسلم فرموو، سبحان اللہ، یہِ گٔے نا تِژھٕے ہِش کَتھ، یِتھ کٔنۍ بنی اسرائیلس رۄبن نجات دیُت فرعون نِش، اور فرعون کوٚرُکھ بیٚیہِ تٔمۍ سُنٛد قوم غرق تَتھ سمندرس اندر۔ أمۍ اللہ تعالیٰ ہن دِژ آزٲدی بنی اسرائیلس۔ پتہٕ یُتھُے تِم بیٚکِس بٔٹھِس پٮ۪ٹھ وٲتۍ، اَتہِ وُچھُکھ اکھ قوم، یعکفون علی اصنام لہم۔ تِم ٲسۍ بُتن برونٛہہ کنہِ نٔمِتھ، تِمن پوٗجا کران۔ تِمو کیٛاہ کوٚر پتہٕ؟ حضرت موسیٰ علیہ الصلوۃ والسلامس سوال، "اجعل لنا الہا"، یا اے موسیٰ، اَسہِ تہِ کر تہٕ کانٛہہ معبوٗدہ مقرر، ییٚمِس أسۍ برونٛہہ کنہِ عبادت آسو کران، بیٚیہِ آسو نمان۔ حضرت موسیٰ علیہ الصلوۃ والسلامو فرموو أمِس پننِس قومس، تُہۍ کۭتیاہ بیوقوف تہٕ احمق چھِو۔ تُہۍ چھِو یژھان پنُن پان ہلاکتس منٛز ترٛاوُن، تُہۍ چھِو پنُن پان یژھان ضلال تہٕ گمرٲہی منٛز ترٛاوُن، یِتھ کٔنۍ یہِ قوم گمرٲہی اندر چھُ۔ وٕنۍ وٕنی تۄہہِ اللہ تبارک و تعالیٰ ہن تۄہہِ نجات دیُتوٕ، اَمہِ پتہٕ تہِ چھِو تُہۍ یہِ سرکشی کران، یُتھ سوال کران۔ حضرت نبی اکرم صلی اللہ علیہ وسلم تہِ فرموو صحابہٕ صٲبن کہِ تۄہہِ پزیو نہٕ اَمہِ قٕسمُک سوال کرُن۔ توے ٲسۍ صحابہٕ صٲب واریاہ احتیاط فرماوان سوال کرنس اندر۔ سورہ مائدس منٛز چھُ اللہ تعالیٰ ہن مستقل اکھ آیت نازل کٔرمٕژ، "یا ایھا الذین آمنوا لا تسألوا عن اشیاء ان تبد لکم تسؤکم"۔ اے ایمان انن والیو لوٗکو، تُہۍ ٲسۍزیو نہٕ سوال یِتھۍ کران نبی اکرم صلی اللہ علیہ وسلمس کہِ اگر تِمن سوالاتن جوابات تۄہہِ برونٛہہ کنہِ اظہار گژھِ، تۄہہِ لگیو پتہٕ بُرٕ، یا گژھیو تمہِ ساتہٕ تۄہہِ خجل زٲدی۔ خجل زٲدی یعنی امیُک شانِ نزول چھُ فرماوان، اکہِ دۄہ فرموو نبی اکرم صلی اللہ علیہ وسلم صحابہٕ صٲبن، پرٛژھِو، کیٛاہ چھُو پرٛژھُن؟ اکھ صحابہٕ صٲب گوٚو کھڑا، تٔمۍ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، میون مول کُس حض چھُ؟ ٹھیٖک چھا؟ یِتھَے کٔنۍ فرماوان بیٚکِس جایہِ حضرت عبداللہ ابن عباس رضی اللہ تعالیٰ عنہما، کینٛہہ لوٗکھ ٲسۍ تمسخرن تہٕ مذاقن نبی اکرم صلی اللہ علیہ وسلم برونٛہہ کنہِ سوال کران، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض چھِ اوٗنٹنی پنٕنۍ رٲومٕژ، مےٚ ؤنِو حض سۄ کتہِ چھِ؟ یِم بیکار تہٕ فضوٗل سوال۔ ییٚلہِ یہِ آیت گٔے نٲزِل، حضرت عبداللہ ابن عباس رضی اللہ تعالیٰ عنہما فرماوان، صحابہٕ صٲبو کوٚر احتیاط۔ پتہٕ ٲسۍ نہٕ تِم سہل سہل سوال کران، توے ییٚلہِ أسۍ قرآن مجیدُک مطالعہ چھِ کران، اتھ منٛز چھِ اسہِ تقریباً 10 12 سوالات میلان تِم، یِم صحابہٕ صٲبو نبی اکرم صلی اللہ علیہ وسلم کٔرۍ۔ یتھ منٛز اکھ یہِ کہِ یسألونک عن الیتامی، یِم یتیٖم چھِ، یِمن سۭتۍ کیٛاہ حض چھُ معاملہٕ کرُن؟ یہِ سوال کوٚرُکھ۔ یسألونک عن المحیض، یُس حایضہ خاتوٗن آسہِ، أمۍ سٕنٛدِ نماز پرنُک نہ پرنُک کیٛاہ حض حُکم چھُ؟ یسألونک عن الخمر، شرابس متعلق کیٛاہ حض چھُ حُکم؟ یہِ چھِ حض وُنہِ حرامٕے کِنہٕ وُنہِ چھِ اتھ منٛز کانٛہہ گُنجٲیِش؟ کیٛازِ شرابٕچ حرمت گٔے بتدریج نٲزِل، اِکوٹے آو نہٕ شراب حرام قرار دِنہٕ۔ یِتھی کینٛہہ سوالات کٔرۍ صحابہٕ صٲبن، کُل چھِ یِم سمان تقریباً 10 12 سوالات۔ توے فرمان حضرت عبداللہ ابن عباس رضی اللہ تعالیٰ عنہما کہ مےٚ وُچھ نہٕ صحابہٕ صٲبن ہٕنٛز بہتریٖن جماعت پننہِ زندگی منٛز کٕہٕنۍ۔ تِم ٲسۍ بڑٕ احتیاط کران اور یہِ تمنا ٲسۍ تھاوان، کاش کانٛہہ دِہٲتۍ یُن، گامہٕ پٮ۪ٹھ کانٛہہ نفرا یُن، سُہ یی ہا، سُہ کرِ ہا فرینک پٲٹھۍ سوالات حضرت نبی اکرم صلی اللہ علیہ وسلم۔ اسہِ تہِ گژھان کتھ زٕ ترٛےٚ پتہ، پانہٕ ٲسۍ نہٕ ہٮ۪کان سوالات کٔرِتھ۔ مگر ییٚتٮ۪تھ تہِ گوٚژھ یاد تھاوُن، یہِ چھُنہٕ ہر کانٛہہ سوال منع آمُت کرنہٕ کینٛہہ۔ اگر کُنہِ جایہِ کانٛہہ تحقیق آسہِ یا کانٛہہ چیٖز جٲیز ناجٲیز مسلہٕ آسہِ، تَمہِ ساتہٕ چھُ سوال کرنُک سوال کرنُک اجازت نہٕ، بلکہِ ضروٗری چھُ، تاکہِ انسان گوٚژھ نہٕ ناجٲیز کامہِ منٛز کیٛاہ گژھُن، امیُک مرتکب گژھُن۔ توے کوٚر اللہ تعالیٰ ہن بیٚکِس جایہِ حُکُم، "فاسألوا أهل الذكر إن كنتم لا تعلمون"۔ تُہۍ ٲسۍزیو اہلِ علمن سوال کران، اگر نہٕ تۄہہِ پانہٕ پتہ آسیو کِہیٖنۍ۔ آز کِس یتھ دورس منٛز تہِ چھِ سٲنۍ مُسلمان بٲے واریاہ تِم، یِم بیکار تہٕ فضوٗل قٕسمٕکۍ سوال چھِ کران، یتھ نہٕ نہ ایٖمانس سۭتۍ کانٛہہ تعلق، نہ عملہِ سۭتۍ کانٛہہ تعلق، نہ ٲخرتس سۭتۍ کانٛہہ تعلق۔ مثلاً، کانٛہہ چھُ پرٛژھان، "اَسہِ ؤنِو حظ، اصحابِ کہف تِم کٔژ ٲسۍ؟ اَسہِ ؤنِو حظ، زلیخا تہٕ حضرت یوسف علیہ الصلوۃ والسلام سُنٛد نکاح گوٚوا کِنہٕ نہ؟ حضرت سلیمان علیہ الصلوۃ والسلام تہٕ بلقیس سُنٛد نکاح گوٚوا کِنہٕ نہ؟ یا حضرت نبی اکرم صلی اللہ علیہ وسلم سٕنٛدۍ والدین محترمین، تِم گٔیا جنتس منٛز کِنہٕ نہ؟ تِم ٲسیا مُسلمان کِنہٕ نہ؟" یِتھی سوالات، یا یِمن سوالاتن ہُنٛد جوابات نہ چھِ سٲنِس ایٖمانس سۭتۍ تعلق تھاوان اور نہ چھِ سانہِ عملہِ سۭتۍ، ٲخرتس سۭتۍ تعلق تھاوان۔ یِتھۍ سوالات کرنس پٮ۪ٹھ ٲسۍ سٲنۍ بُزرگ فرماوان، حضرت مولانا تقی عثمانی دامت برکاتہم العالیہ، تِم فرماوان، ییٚلہِ میٲنِس والدِ محترم مفتی اعظم پاکستان حضرت مولانا مفتی شفیع عثمانی علیہ رحمہ، تِمن برونٛہہ کنہِ اگر کانٛہہ یُتھ ہیوٗ سوال کرِ ہا، تِم ٲسۍ تِمن فرماوان کہِ تِمن سوالاتن ہُنٛد جوابات معلوم چھُنہٕ، جواب رٹُن ضروٗری، ییٚمیُک نہٕ تعلق ایٖمان تہٕ عملہِ سۭتۍ آسہِ، ٲخرتس سۭتۍ آسہِ، بلکہِ پتہٕ ٲسۍ فرماوان اکھ حدیث پاک، یُس حضرت امام حسن رضی اللہ تعالیٰ عنہ بیان چھُ کوٚرمُت۔ حضرت نبی اکرم صلی اللہ علیہ وسلم فرمو، "من حسن اسلام المرء ترکہ ما لا یعنیہ"۔ أکِس اِنسان سٕنٛز اسلٲمی خوٗبی منٛز چھِ یہِ چیٖز کہِ سُہ کرِ تمام تِم چیٖز ترک یِم بیکار آسن، یتھ منٛز نہٕ کانٛہہ تہِ فٲیدٕ آسہِ۔ توے ٲسۍ سٲنۍ اسلاف، تِم ٲسۍ واریاہ کم کتھ کران، بلکہِ تِم ٲسۍ دُہُک سورُے ریکارڈ تھاوان پرچس پٮ۪ٹھ لیکھِتھ، مےٚ کۄس کتھ کٔر آز شامس تام۔ پتہٕ ٲسۍ شامس اتھ پٮ۪ٹھ محاسبہٕ کران، حساب ہٮ۪وان کہِ کتھ کتہِ پٮ۪ٹھ ہیٚکہِ مےٚ پکڑ گٔژھِتھ، کۄس کتھ ٲس میانہِ خٲطرٕ فٲیدٕ مند اور کۄس کتھ ٲس یۄس بیکار ٲس، نہ اوس تتھ دُنیٲوی فٲیدٕ، نہ اوس اُخروی فٲیدٕ۔ پتہٕ ٲسۍ کیٛاہ کران؟ تتھ پٮ۪ٹھ توبہٕ تہِ کران۔ توے آسیو تۄہہِ کینٛہن بُزرگن ہُنٛد فرمُت، سۄ اکھ خاتوٗن ییٚمۍ حضرت عبداللہ ابن مبارکس سۭتۍ سفرِ حج کوٚر، تٔمۍ کٔژَن ؤرین؟ تٔمۍ کٔر تٔمِس سۭتۍ برابر حجس، یوٚتام سُہ پننِس یِمن اولاد، یِمن پننہِ قافلس سۭتۍ رلے۔ تٔمۍ کٔر قرآنِ مجیٖد کٮ۪ن آیتن سۭتۍ تِمن سۭتۍ کتھ۔ پتہٕ ییٚلہِ تِہنٛدٮ۪ن شُرٮ۪ن آو پرٛژھنہٕ کہِ یہِ أمۍ کٔر نہٕ مےٚ سۭتۍ بالکل تہِ عام زبانہِ منٛز کتھ کینٛہہ، بلکہِ یُس تٔمۍ أمِس سوال اوسُس کران، یہِ ٲس اورٕ قرآنِ مجیٖدٕچ آیت ونان۔ تِہنٛدیو لڑکو ووٚن، شُریو ووٚن، اسہِ گٔے آز ماجہِ تقریباً 20 ؤری، أمۍ چھُنہٕ قرآنِ مجیٖد آیتہِ ورٲے کانٛہہ تہِ کتھِ آز تام جواب دیُتمُت کینٛہہ۔ توے صحابہٕ صٲب واریاہ زیادٕ زبان استعمال کرنہٕ سۭتۍ کھۄژان۔ صحابہٕ صٲب ٲسۍ پنٕنۍ زبان نٮ۪بر کڑان صُبحٲے، پتہٕ ٲسۍ ونان زبانہِ کُن مُخاطب گٔژھِتھ، اگر ژےٚ پنٕنۍ رٲچھ کٔرٕتھ، ژٕ حفاظتس منٛز روٗدُکھ، باقٕے اعضا تہِ روزن حفاظتس منٛز۔ اگر ژےٚ کانٛہہ گڑبڑ گٔے، باقین اعضان تہِ کیٛاہ گژھِ؟ گڑبڑ۔ نبی اکرم صلی اللہ علیہ وسلم فرموو، "من یضمن لی ما بین لحییہ و ما بین رجلیہ اضمن لہ الجنہ"۔ یُس مےٚ دۄن چیٖزن ہٕنٛز گارنٹی دی، تٔمِس دِمہٕ جنتٕچ گارنٹی۔ اکھ گٔے یُس مےٚ زبانہِ ہٕنٛز گارنٹی دی، اور بیٛاکھ گوٚو یُس مےٚ شرم گٲہٕچ کیٛاہ دی؟ گارنٹی دی۔ یہِ زبان چھُ یوٗتاہ خطرناک۔ توے چھِ أسۍ وٕچھان اکھ غٲر محرم یۄس حرام چھِ آسان أکِس لڑکس خٲطرٕ، یہِ چھِ زبانہِ سۭتۍ اکھ کلمہٕ استعمال کران۔ اتھ زبانہِ چھُ یوٗتاہ طاقت کہِ یِہوٚے زٔنۍ چھِ أمِس خٲطرٕ حلال گژھان۔ یہِ مرد چھِ کیٛاہ چھُ کران؟ ایجاب۔ زنان کیٛاہ چھِ کران؟ یہِ زنان چھِ کران ایجاب، مرد چھِ کران قبوٗل۔ یۄس خاتوٗن أمِس خٲطرٕ حرام ٲس، سۄ کیٛاہ گٔے أمِس خٲطرٕ؟ حلال۔ یہِ زبان چھِ اکھ کلمہٕ کران، اوٚتام چھُ آسان یہِ اللہ تبارک و تعالیٰ سُنٛد دُشمن، مگر ییٚلہِ یہِ اکھ کلمہٕ چھُ استعمال کران دل کِس، سچے دل کے ساتھ، یہِ چھُ بنان اللہ تعالیٰ سُنٛد ولی۔ اوٚتام چھُ آسان یہِ کٲفِر، پتہٕ چھُ یہِ صدقِ دل سۭتۍ پران لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کوٚت چھُ یہِ واتان؟ لہذا اللہ تبارک و تعالیٰ فرماوان اس مومنن، "ام تریدون ان تسألوا رسولکم کما سئل موسیٰ من قبل"، کہِ یِتھ کٔنۍ موسیٰ علیہ الصلوۃ والسلامس پننیو قومو سوال کوٚر، تِتھ کٔنۍ ٲسۍزیو نہٕ تُہۍ پننِس پیغمبر علیہ الصلوۃ والسلامس سوال کران۔ کیازِ؟ اگر سوالات آے کرنہٕ، تیٖتیٛاہ یِن جوابات۔ اور ییٚلہِ جوابات آے، تِمن پٮ۪ٹھ چھُ پتہٕ عمل تہِ کرٕنۍ۔ سورہ بقرہس منٛز پوٚر اَسہِ، بنی اسرائیلن آو حُکم کرنہٕ، تُہۍ کٔرِو سا گاو اکھ ذبح۔ تِمو کیٛاہ کٔرۍ اورٕ؟ سوالات، ہے، رنگ کیُتھ حض گوٚژھ آسُن؟ سۄ گٔژھ آسٕنۍ جوان کِنہٕ بُڈٕ؟ وغیرہ وغیرہ۔ فرموو نبی اکرم صلی اللہ علیہ وسلمو، اگر تِم گۄڈٕنیتھٕے کانٛہہ تہِ گاو ذبح کرہن، تِمن خٲطرٕ گژھِ ہا کٲفی۔ فشددوا فشدد اللہ علیہم۔ تِمو کٔر سوال کٔرِتھ پانس پٮ۪ٹھ سختی تہٕ اللہ تعالیٰ ہن کٔر تِمن پٮ۪ٹھ سختی۔ ییٚلہِ حضرت نبی اکرم صلی اللہ علیہ وسلم فرموو کہ اے مسلمانو، تۄہہِ پٮ۪ٹھ چھُ حج فرض۔ اقرع ابن حابس رضی اللہ تعالیٰ عنہ ووٚتھ تھوٚد، یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ یہِ حج چھُ اَسہِ ہر ؤری فرض کِنہٕ پوٗرٕ زندگی منٛز اَکی لٹہِ؟ نبی اکرم صلی اللہ علیہ وسلم کٔر خاموشی۔ دوٚیمہِ لٹہِ تہِ پرٛژھنس، آپ صلی اللہ علیہ وسلم کٔر خاموشی۔ ترٛیٚیمہِ لٹہِ تہِ پرٛژھنس، پتہٕ فرموو نبی اکرم صلی اللہ علیہ وسلم، اگر بہٕ آ ونہٕ ہا، تیٚلہِ اوسوٕ تۄہہِ ہر ؤری حج کرُن فرض، اور تُہۍ ہیٚکِو نہٕ یہِ فرض ادا کٔرِتھ، لہذا ٲسۍزیو نہٕ سوال، یُس بہٕ چیٖز یِتھ کٔنۍ ترٛاوو، تُہۍ تھٲیزیو سُہ تِتھَے کٔنۍ، تَتھ منٛز چھِ آسان گُنجٲیِش، وُسعت آسان۔ اور اگر کانٛہہ حُکم آو، پتہٕ ہیٚکِو نہٕ تُہۍ تَتھ پٮ۪ٹھ عمل کٔرِتھ۔ نبی اکرم صلی اللہ علیہ وسلم فرموو، تُہۍ برٛونٛہہ یِم قومہٕ آسہٕ، تِم آیہِ ہلاک کرنہٕ اَمی موٗجوٗب، کثرت مسائلہم و اختلافہم علی الانبیاء۔ تِم ٲسۍ پننٮ۪ن انبیاہن واریاہ زیادٕ سوال کران، پتہٕ ٲسۍ پننٮ۪ن انبیاہن سۭتۍ تِمن سوالاتن پٮ۪ٹھ دیٖنس منٛز کیٛاہ کران؟ اختلاف کران۔ تِم آیہِ پتہٕ کیٛاہ کرنہٕ؟ ہلاک کرنہٕ۔ لہذا شریعتن یُس چیٖز یوٚتتھ تام تھوو، سُہ گوٚژھ توٚتُے تام یُن۔ بے جا پننہِ طرفہٕ گٔژھ نہٕ سختی کرٕنۍ کِہیٖنۍ۔ یِم پیغامات چھِ اَسہِ آیتہِ منٛز اَسہِ پٮ۪ٹھ، یعنی ننان کہِ أکِس مُسلمانَس پَزِ خاموش روزُن، شریعتن یُس حُکم یِتھ کٔنۍ تھوو، تَتھ پٮ۪ٹھ تِتھَے کٔنۍ عمل کَرٕنۍ، زیادٕ سوالات کٔرِتھ نہٕ۔ اور یِم ٲسۍ سوالات یہوٗد کران، مُشرِکیٖن کران، یِمن اوس نہٕ ہدایت مطلوب آسان کینٛہہ، اَسہِ میلہِ ہدایت یا سٲنِس علمس منٛز گژھِ اضافہٕ، یِمن اوس اعتراض کرُن مقصد آسان۔ یِمن اوس آسان مقصد یہِ کہِ أسۍ کرو، نعوذ باللہ من ذالک، اللہ تبارک و تعالیٰ سٕنٛز آیاتن سۭتۍ مزاحمت، بیٚیہِ واتناوو تکلیف حضرت نبی اکرم صلی اللہ علیہ وسلم، یُس صریح کفر چھُ۔ اور بیٛاکھ اکھ پہلو اوس، یِم ٲسۍ یہوٗد مسلمانن اُکساوان، گژھ پرٛژھِو پننِس پیغمبرس یہِ سوال، گژھ پرٛژھِو پننِس پیغمبرس فلٲنۍ سوال، تاکہِ یِمن منٛز گوٚژھ پتہٕ اختلاف پٲدٕ گژھُن، فتنہٕ گوٚژھ پٲدٕ گژھُن اور یِہُنٛد ایمان گوٚژھ کیٛاہ گژھُن؟ ختم گژھُن۔ توے فرمان اللہ تبارک و تعالیٰ، ومن یتبدل الکفر بالایمان، یُس ایمان بدلہٕ کفر اختیار کرِ، مطلب یِتھی سوالات کٔرِتھ، نبی اکرم صلی اللہ علیہ وسلم مقصد آسہِ أمِس تکلیف واتناوُن اور اعتراض کرُن، تہٕ یہِ اعتراض کرُن، تکلیف واتناوُن کیٛاہ گوٚو؟ کفر۔ اور فقد ضل سواء السبیل، ییٚمۍ یہِ کفر اختیار کوٚر، سُہ ڈوٚل پننہِ صحیح وتہِ نِش۔ اور اللہ تعالیٰ برونٛہہ کُن فرماوان، یِم تۄہہِ اُکساوان چھِ سوال کرنہٕ خٲطرٕ، یِم چھِو تُہۍ بظٲہِر پنُن پان خٲر خواہ ہاوان، أسۍ چھِ تُہُنٛد خٲر خواہ، اَسہِ چھِ تۄہہِ سۭتۍ دوستی، لہذا پرٛژھِو یہِ سوال۔ یِمن چھَنہٕ تۄہہِ سۭتۍ کانٛہہ دوستی، یِم چھِنہٕ تُہُنٛد کانٛہہ تہِ خٲر خواہ، یِم چھِ تُہُنٛد دُشمن۔ توے فرمان اللہ تبارک و تعالیٰ، ود کثیر من اہل الکتاب لو یردونکم من بعد ایمانکم کفارا۔ اہلِ کتابو منٛز چھِ اکثر تِم لوٗکھ یژھان کہِ کُنہِ پٲٹھۍ پھیرناوُن تۄہہِ بیٚیہِ کَتھ کُن؟ کُفرَس کُن، ایمان اَننہٕ پتہٕ۔ یِمن چھُ تُہُنٛد ایمان گژھان برداشت۔ اور یہِ حسد، یہِ کر گوٚو یِمن پٲدٕ؟ یہِ حسدا من عند انفسہم۔ یِہنٛدِس دِلس منٛز چھِ حسد، یِم چھِ اتھ حسد کِس نارس منٛز دزان، یُس یِہنٛدِ دِلہٕ منٛز چھِ پھٔٹِتھ نیران۔ اور یہِ حسد کر پٮ۪ٹھ گوٚو پٲدٕ؟ واریاہ لٹہِ آو مےٚ، خبر تۄہہِ چھُوا سبق یاد؟ حسد گوٚو تَنٕے پٮ۪ٹھ پٲدٕ، ییٚلہِ پٮ۪ٹھٕ نبی اکرم صلی اللہ علیہ وسلم نبوتُک اعلان، تِمن ٲس توٚتام راے کہِ سٲنِس خاندانس منٛز یی نبی آخر الزمان صلی اللہ علیہ وسلم۔ ییٚلہِ قریش منٛز، خاندانِ قریشس منٛز آو نبی اکرم صلی اللہ علیہ وسلم، تہٕ یِمن گوٚو تَنٕے پٮ۪ٹھٕ حسد پٲدٕ۔ توے فرماوان اللہ تبارک و تعالیٰ، حسدا من عند انفسہم۔ یِم تُہۍ یژھان چھِو یِم کہِ تُہۍ گٔژھِو بیٚیہِ کیٛاہ گٔژھِو؟ کٲفِر بنٕنۍ۔ تُہُنٛد ایمان گوٚژھ یُن چھِنہٕ، تُہنٛدِس ایمانس منٛز گوٚژھ شک تہٕ فتنہٕ گژھُن دٲخل۔ یہِ چھِ کران یِم حسدا من عند انفسہم، یُس حسد یِہنٛدِس دِلن منٛز کیٛاہ چھُ؟ چھُپِتھ چھُ۔ اور یہِ چھُنہٕ یہِ کینٛہہ یِمن نِش چھُ کانٛہہ حق کھٔٹِتھ روٗدمُت، نہ، من بعد ما تبین لهم الحق، اَمہِ پتہٕ کہِ حق چھُ تِمن برونٛہہ کنہِ واضح گوٚمُت۔ یِمن چھِ پتہ حق کیٛاہ چھُ، صحیح تہٕ غلط کیٛاہ چھُ، حق تہٕ باطل کیٛاہ چھُ۔ اتھ منٛز چھِ یِمن برابر امتیاز تہٕ فرق تہِ معلوم، مگر اَمہِ باوجوٗد چھِ یِم کیٛاہ کران؟ حسد کران۔ اور اللہ تبارک و تعالیٰ کتہِ پٮ۪ٹھ یہِ فرماوان کہِ یِمن چھُ امہِ قٕسمُک تمنا دِلس منٛز کر پٮ۪ٹھ؟ ییٚلہِ قرآن مجید نٲزِل اوس گژھان۔ اور یہِ تمنا روٗد یِمن تمناہٕے جاری۔ اتھ منٛز ناکٲمی وٕچھِتھ تہِ چھِ بدستوٗر اتھ کوٗششہِ منٛز وُنیُک تام جٲری تہٕ سٲری۔ چُنانچہ أسۍ چھِ وٕچھان آز، یہوٗد ٲسۍتن یا نصارا ٲسۍتن یا غٲر مُسلِم ٲسۍتن، یِم چھِ اربہٕ بوٚد، خربہٕ بوٚد رۄپیہِ صرف اَمہِ موٗجوٗب خرٕچ کران کہِ مُسلمانن منٛز گٔژھ نہٕ مُسلمانیت روزٕنۍ۔ اگر نہٕ چھِ یِم عیٖسٲے بنن، اگر چھِ یِم یہوٗدی بنن نہٕ کینٛہہ، غٲر مُسلِم تہِ بنن نہٕ کینٛہہ، مگر یِہُنٛد تعلق گوٚژھ کم از کم قرآنِ مجیٖد نِش ختم گژھُن۔ یِمن منٛز گٔژھ نبی اکرم صلی اللہ علیہ وسلم سیرت مبارکٕچ یُس یہِ صوٗرت چھِ، نعوذ باللہ من ذالک، یہِ گٔژھ مسخ گژھٕنۍ۔ یِمن گوٚژھ نہٕ دیٖنس سۭتۍ کانٛہہ ٹچ روزُن، بس ناو کہِ مُسلمان گٔژھۍ یِم روزٕنۍ۔ توے یِم مِشنری سکوٗل چھِ یا اَمہِ قٕسمٕکۍ ہسپتال چھِ، یِمن منٛز چھِ صرف أتھۍ پٔتھۍ کِنۍ آسان یِہوٚے مقصد کہِ مُسلمان کِتھ کٔنۍ ڈالون أسۍ۔ یِمن چھِ یِوان لالٕچ دِنہٕ۔ اور اَتھ پٔتھۍ کِنۍ چھِ باضٲبطہٕ طور پر بٔڑۍ بٔڑۍ اِدارٕ کیٛاہ کران؟ کٲم کران۔ اور آز چھِ نٔے نٔے فتنہٕ یِم ٹی وی یَن پٮ۪ٹھ، موبایلَن پٮ۪ٹھ تہِ کیٛاہ کران؟ یِمو کھڑا کٔرمٕژ، بٔڑ اکھ مُہِم کٔرمٕژ کہِ تِمن چھُ ناو لیبل اسلامک سکالرز۔ ٹھیٖک چھا؟ اسلامک سکالر ییٚلہِ اکھ عام مُسلمان وٕچھِ، أمِس کیٛاہ باسہِ؟ یہِ چھُ اسلٲمی سکالر، بہٕ بوزٕ أمۍ سُنٛد، یہِ کیٛاہ وَنان۔ مگر یِہوٚے مسلمان اور اسلام کے سکالر بیس میں یہ کیا ہوتا ہے اصل؟ مستشرق ہوتا ہے۔ أمِس یہِ چھُ آسان اکھ جال اکھ بنیومُت کہ آپ اپنے آپ کو مسلمان ظاہر کرو۔ پتہٕ ؤنِو اسلام بیان کران کران تُلِو اعتراض قرآن مجیدس پٮ۪ٹھ۔ قرآن مجیدس منٛز احکام چھِ، وٕچھِو تُہۍ، رجم چھُ، یُس مےٚ اوترٕ کوٚر بیان کہ سورہ، یۄس رجمٕچ آیت چھِ، أمِچ تلاوت گٔے منسوخ، مگر حکم چھُ موجود۔ ٹھیٖک چھا؟ یِمو مستشرقینو کیٛاہ کوٚر اعتراض کہ قرآن مجیدس منٛز یا اسلامس منٛز چھُنہٕ رجمُک حکم کُنہِ جایہِ موجود؟ حالانکہ أسۍ سٲری چھِ زانان کہ نبی اکرم صلی اللہ علیہ وسلم چھُ رجمُک حکم اکھ فرمومُت حدیث پاکس منٛز، بیٛاکھ چھُ پریکٹیکلی ہوومُت تہِ۔ اور صحابہ صٲبو خلفائے راشدینو پننِس زمانس منٛز ووٚنمُت۔ اور یِم کیٛاہ چھِ اتھ کران؟ اعتراض کٔرِتھ مُسلمانن سُنت تہٕ قرآن نِش کیٛاہ کران؟ دوٗر کرنٕچ کوٗشِش کران۔ اور یہِ چھُ قرآن مجید ونان کہ یہِ کوٗشِش ٲسۍ تِم کران نبی اکرم صلی اللہ علیہ وسلم زمانس منٛز۔ اور آز تام چھِ یہِ کوٗشِش برابر جٲری، اور یِم روزن کوٚتام یہِ کران؟ قیامت کِس دۄہس تام، یوٚتام یِم دُنیاہس منٛز موجود چھِ۔ اس لیے پزِ پننِس أکِس مُسلمانس پننہِ ایٖمانٕچ تہِ فِکر کرٕنۍ، پننٮ۪ن شُرٮ۪ن ہٕنٛدِ ایٖمانٕچ تہِ فِکر کرٕنۍ، اور پننٮ۪ن گرِکٮ۪ن پٮ۪ٹھ نظر تھاوٕنۍ، شُرٮ۪ن پٮ۪ٹھ نظر تھاوٕنۍ۔ یہِ ما چھِ کٲنٛسہِ غلط نفرٕ سُنٛد باز بوزان، غلط نفرس ما چھِ یہِ فالو کران؟ کیٛازِ ساروی کھۄتہٕ بٔڑ دولت چھِ اَسہِ نِش ایٖمان۔ اگر نہٕ ایٖمان آسہِ، تَتہِ چھُنہٕ کینٛہہ، تَتہِ چھُ زیٖرو۔ ساروی کھۄتہٕ بٔڑ دولت کیٛاہ چھِ؟ ایٖمان۔ تَوَے فرموو اللہ تبارک و تعالیٰ ہن یِہٕنٛز یہِ حقیٖقت کھُلٲیِتھ کہِ یِم نہ چھِنہٕ تُہُنٛد خٲر خواہ، نہ بَنَن یِم زانٛہہ خٲر خواہ تُہُنٛد۔ یِم چھِ ہمیشہِ یَژھان کہِ تُہۍ گٔژھِو اَسہِ ہی برابر، فتکونوا سواء، فتکونون سواء۔ تُہۍ تہٕ اَسہِ گٔژھ کیٛاہ گژھٕنۍ؟ لیول ہِشی۔ یِتھ کٔنۍ أسۍ گُمراہ چھِ، تِتھَے کٔنۍ گٔژھۍ یِم گُمراہ گژھٕنۍ۔ اللہ تعالیٰ فرماوان، ییٚلہِ اللہ تعالیٰ یِہٕنٛز حقیٖقت ظٲہِر کٔر صحابہ صٲبَن برٛونٛہہ کَنہِ، طبعی تہٕ غیرتِ ایٖمٲنی کیٛاہ ٲس؟ تِمن کھسہِ ہا نا شرارت؟ تِمن منٛز کھسہِ ہا اَمہِ قٕسمُک شرارت کہِ أسۍ ہٮ۪مو یِمن بدلہٕ؟ مگر اللہ تعالیٰ ہن کیٛاہ فرموو؟ فاعفوا واصفحوا، اتھ شرارتس پٮ۪ٹھ کٔرِو یِمن معاف، بیٚیہِ کٔرِو درگُزر۔ حتیٰ کوٚتام؟ ہمیشہِ نہٕ کینٛہہ۔ یأتی اللہ بأمرہ، یوٚتام نہٕ اللہ تعالیٰ اتھ متعلق پنُن کانٛہہ نوٚو حُکم جٲری فرمایہِ۔ سُہ کیٛاہ اوس؟ تِمن سۭتۍ لڑنُک حُکم۔ شروع اسلامس منٛز اوس، یا مکی دور یُس اوس اور مدنی ابتدٲئی دور، امہِ ساتہٕ ٲس مُسلمانن ہٕنٛز حالت واریاہ زیادٕ کمزور۔ حکمت تہِ ٲس اتھ منٛز کہِ حکمت سان کٔرِو سا اسلامٕچ کٲم۔ صحابہ صٲبن ٲس بڑٕ تمنا کہِ اسہِ گوٚژھ امہِ قٕسمُک حُکم اسہِ پٮ۪ٹھ نٲزِل گژھُن۔ کیٛازِ؟ أسۍ کوٚتام روزو دٔبِتھ؟ اَوَے یُس سورہ محمد چھُ، تَتھ منٛز کیٛاہ چھُ اللہ تعالیٰ فرمان؟ وَيَقُولُ الَّذِينَ آمَنُوا لَوْلَا نُزِّلَتْ سُورَةٌ۔ کہِ مومنن چھِ آسان تمنا کہِ کر گژھِ کانٛہہ سورت نٲزِل یَتھ منٛز لڑنُک حُکم آسہِ اَسہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ آمُت کرنہٕ۔ پتہٕ ییٚلہِ 2 ہجری وٲژ، پتہٕ آو اَمہِ قٕسمٕچ آیت اور مُسلمانن آو حُکم کرنہٕ، وۄنۍ چھُنہٕ تۄہہِ یِمن معاف تہٕ درگُزر کرُن، اب ان کے ساتھ کیا آپ کو کرنا ہے؟ لڑنا ہے۔ اور یہ لڑنا باعث امن ہوگا۔ یُس یِمو فساد چھُ تُلمُت، یہِ فساد کیٛاہ گژھِ؟ ختم۔ یا چھُ یِمن تُہنٛدِس قانوٗنس برٛونٛہہ کُن دٔبِتھ روزُن تُہنٛدِس مُلکس منٛز۔ یا چھُ یِم، اور ٹیکس چھُکھ ادا کرُن، یا کٔرِوکھ یِم جلا وطن، یا بنٲیِکھ یِم غلام، یا ژھٕنوُکھ ختمٕے کٔرِتھ۔ یِم ژور وَتہٕ چھِ شریعتن تھٲومٕژ۔ تَوَے فرمووُکھ صحابہ صٲبن، وُنہِ چھَنہٕ سُہ وقت آمُت، حتیٰ یأتی اللہ بأمرہ، یوٚتام اللہ تعالیٰ اَتھ مُتعلق نوٚو حُکم نٲزِل کَرِ، توٚتام چھُ تۄہہِ یِمن درگُزر کَرُن۔ اور ہو سکتا ہے صاحب صٲبن ما باسہِ کہِ یہِ نوٚو حُکم، سٲنۍ حالت حض چھِ واریاہ زیادٕ کمزور، یِم چھِ مادی اعتبار تہِ واریاہ طاقتور، مال تہِ چھُ یِمن، افراد تہِ چھِ، افرٲدی قوت تہِ یِمن زیادٕ، کِتھ کٔنۍ ہٮ۪کو یِمن پٮ۪ٹھ أسۍ غٲلب گٔژھِتھ؟ اللہ تعالیٰ ہن فرموو، تۄہہِ پزیو نہٕ اَتھ پٮ۪ٹھ تعجب کرُن۔ إن الله على كل شيء قدير۔ اللہ تعالیٰ چھُ ہر کُنہِ چیٖزس پٮ۪ٹھ قدرت تھاوَن وول۔ تٔمِس نِش کُس چھُ یہِ مسلہٕ؟ اللہ تعالیٰ تمہیں قدرت دے گا۔ وأنتم الأعلون إن كنتم مؤمنين۔ بس اکھ شرط، تُہۍ روٗزِو مومن بٔنِتھ، بلندی سربلندی تمہیں دینا ہمارا کام ہے۔ اور سُے گوٚو تہِ، صاحب صٲبن ہُنٛد ایمان ما اوس کٲنٛسہِ؟ تِمن کٔر اللہ تبارک و تعالیٰ ہن تِم فتح فتوحات عطا، تِم سربلندی کہِ آز چھُ یِم تہِ آز یہوٗد چھِ، چاہے تِم، خیبر کا دروازہ اکھاڑا حضرت علی نے۔ آز تہِ چھُ یہوٗدین حضرت علی سُنٛد خوف، حضرت عمر سُنٛد خوف۔ یہِ کیٛاہ اوس؟ یہِ ٲس ایمانی قوت۔ اللہ تعالیٰ فرماوان، فی الحال چھُو تۄہہِ کرٕنۍ کٲم، وأقيموا الصلاة وآتوا الزكاة۔ تُہۍ روٗزِو نماز قٲیِم کران، وآتوا الزكاة، بیٚیہِ روٗزِو زکوٰۃ دِوان۔ ہُپٲرۍ چھُ تۄہہِ محتاط تہِ روزُن یِمن نِش، مگر یپٲرۍ چھُ تۄہہِ فرٲیض ادا کرٕنۍ۔ فرٲیض، نماز چھُنہٕ کُنہِ تہِ صوٗرتس منٛز معاف کینٛہہ۔ ییٚتہِ تہِ ٲسِو، تتہِ چھو نماز پرٕنۍ، نماز تھٲیِو قٲیِم۔ بیٚیہِ ییٚمِس ییٚمِس زکوٰۃ فرض چھُ، تٔمِس چھُ زکوٰۃ دِنۍ۔ کیازِ؟ تُہُنٛد طاقت چھُ اصلی کُس؟ یِمے زٕ چیٖز، نماز تہٕ زکوٰۃ۔ کیازِ؟ امہِ سۭتۍ چھُ تُہُنٛد تعلق جُڑان خۄدایس سۭتۍ۔ اور خۄدایی چھُ تمام طاقتن ہُنٛد منبع، مرکز۔ ییٚلہِ تُہۍ تِمن سۭتۍ امہِ اعتبار جُڑِو، اللہ تعالیٰ کَریو تۄہہِ طاقت تہٕ قوت عطا۔ باقٕے کٲفِر چھِ، یِہُنٛد طاقت کیٛاہ چھُ آسان؟ مٲدی چیٖز۔ یعنی کہِ یِمن نِش چھِ پونٛسہٕ، یِمن نِش چھِ افرٲدی قوت۔ تُہۍ ہیٚکِو نہٕ یِمن کٲفرن تیوٗتاہ اَتھ لیولہِ برابر گٔژھِتھ۔ مثلاً وٕنکیٚس وٕچھو أسۍ ڈیولپڈ کنٹریز یِم غٲر مُسلمن ہٕنٛدۍ چھِ۔ مُسلمان کنٹری اگر یژھِ کہِ 50 ؤری تھاوِ سُہ ٹارگیٹ کہِ بہٕ واتہٕ 50 ؤری پتہٕ یِہِنٛدِ اَتھ لیولہِ پٮ۪ٹھ، واتہِ 50 ؤری پتہٕ اَتھ لیولہِ، مگر تِم آسن 50 ؤری برونٛہہ کُن پٔکۍمٕتۍ آسن نا۔ گوٚو مادی اعتبار ہیٚکہِ نہٕ مُسلمان، کیٛازِ مُسلمانس خٲطرٕ چھِ آزمٲیش، أمِس چھُنہٕ مال مقصد دُنیاہس منٛز، یہِ چھُ امتحان۔ أمِس کٲفرس چھُ یِوان سورُے ییٚتی دِنہٕ، یہِ آسہِ مٲدی اعتبار مُسلمانو کھۄتہٕ زیادٕ طاقتور، مگر اللہ تعالیٰ فرماوان مُسلمان، چون طاقت چھُ مٲدی طاقت، مٲدی وسٲیِل کینٛہہ، چون طاقت چھُ روحٲنی۔ سُہ کیٛاہ گوٚو؟ نماز تہٕ زکوٰۃ ادا کٔرِتھ مےٚ سۭتۍ تعلق بڑاوُن۔ اور یاد تھاو، یہِ ژٕ کینٛہہ کرکھ، نماز پرکھ، صدقہٕ دِکھ، زکوٰۃ دِکھ، نیک عمل کرکھ، وما تقدموا لأنفسكم من خير تجدوه عند الله۔ اکھ دِمے بہٕ دُنیاہَس منٛز قوت، بیٚیہِ یہِ کینٛہہ ژٕ برونٛہہ کُن سوزکھ خٲر منٛز، نیک کامیو منٛز، تجدوه عند الله، سُہ لبکھ ژٕ رۄبَس نِش برابر پوٗرٕ پٲٹھۍ 100%۔ تَتھ منٛز آسہِ نہٕ کُنہِ تہِ چیٖزٕچ کٔمی، کیٛازِ اللہ تعالیٰ فرماوان، ومن يعمل مثقال ذرة خيرا يره، یُس تہِ کانٛہہ نیکی کرِ، اللہ تبارک و تعالیٰ کرِ نہٕ أمِس اکھ ذرٕ برابر تہِ ضایع، سُہ لبہِ امیُک اجر تہٕ ثواب ٲخرتس اندر۔ مگر اللہ تعالیٰ برونٛہہ کُن فرماوان، إن الله بما تعملون بصير، اللہ تعالیٰ چھُ وٕچھن وول تِمن سارنٕے عملن یہِ تُہۍ کران چھِو۔ خبر کرنہٕ وِزِ چھا ژےٚ اخلاص؟ خبر عمل کرنہٕ وِزِ چھا اللہ تبارک و تعالیٰ سٕنٛز رضامندی ژےٚ ذہنس منٛز، کِنہٕ ژٕ چھُکھ ہاو باو خٲطرٕ، ریا خٲطرٕ تہٕ پنُن پان بیٚکِس نِش عبادت گُزار ظٲہِر کرنہٕ خٲطرٕ نماز پران؟ نہ، ژےٚ گٔژھی آسٕنۍ دِلس منٛز اخلاص۔ یوٗتاہ اخلاص آسی، تیوٗتاہ میلی پگاہ اجر۔ پگاہ یِن نہٕ عملہٕ گٔنٛزراونہٕ کینٛہہ، پگاہ یِن عملہٕ تولنہٕ۔ کٲنٛسہِ ہٕنٛز ہو سکتا ہے اکھ عمل، بیٚکہِ سٕنٛز آسان 100 عملہٕ۔ مگر یِم 100 عملہٕ ہٮ۪کن نہٕ اکھ أکِس عملہِ برابر گٔژھِتھ، کیٛازِ تَتھ منٛز آسہِ تیُتھ تَمہِ وزنُک اخلاص۔ تَوَے گوٚژھ اگر اَکٕے پیوٗنٛت اکھ اِنسان عمل کرِ، سُہ گوٚو بڑٕ اخلاص سان رۄبَس سۭتۍ تعلق جوڑِتھ، محبت تھٲوِتھ، تِہنٛزِ رضامندی سان، تَمہِ اخلاصہٕ سان کرُن، تَتھ چھُ اللہ تبارک و تعالیٰ تیوٗتاہ پتہٕ نوازان۔ اللہ تعالیٰ دِیِن عمل کرنُک توفیق۔ سبحان الله وبحمده، سبحانك اللهم وبحمدك، ونشهد أن لا إله إلا أنت، ونستغفرك ونتوب إليك. سبحان ربك رب العزة عما يصفون.